أکِس چھِ سۄ دٔچی دیوٲری۔ تہٕ مگر پہاڑ منٛز یُس ٹیلیفیرِک چھِ، اَتھ چھِ کَمٕے لَگان۔ السلام علیکم، خوش گیلدِنس۔ أسۍ چھِ آز بُرسَس منٛز سون گۄڈٕنیُک دۄہ۔ أسۍ کَرو کوٗشِش، أسۍ گژھو ییٚتیُک سِکیٖنٛگ سٮ۪نٹَر، ساروی کھۄتہٕ فیمَس، ساروی کھۄتہٕ درٛوگ سِکیٖنٛگ سٮ۪نٹَر ییٚتہِ چھِ۔ تہٕ مگر وٕنکیٚس بَجے صُبحٕچہِ 6:30۔ أسۍ کَرو گۄڈٕ برٛیک فاسٹ، تۄہہِ ہاوو پَنُن، یَتھ جایہِ أسۍ ہوسٹَل منٛز روزان چھِ، ییٚتہِ کیٛاہ سِسٹَم چھِ، برٛیک فاسٹ کِتھ کٔنۍ چھِ آسان۔ تہٕ پَتہٕ ہاوو تۄہہِ أسۍ تھوڑا مارکیٹ۔ تہٕ اگر ٹایم آو یَتھ ویٖڈیوَس منٛز، تیٚلہِ ہاوو تۄہہِ سِکیٖنٛگ سٮ۪نٹَر۔ اگر نہٕ، تیٚلہِ آسہِ بیٛاکھ ویٖڈیو، یَتھ منٛز أسۍ سِکیٖنٛگ سٮ۪نٹَرَس منٛز اَصٕل پٲٹھۍ ہاوو۔ یہِ چھِ أکِس نفرَس خٲطرٕ روٗم، کیٛازِکہِ، یا فیملی خٲطرٕ۔ یہِ چھِ آسان أکِس نفرَس، یَتھ اوس 150 لیرا، تِم گٔے لگ بگ 900 رۄپیہِ پٔر پٔرسَن۔ تہٕ یہِ چھُ ییٚتہِ سِسٹَم۔ اَمہِ کھۄتہٕ سَستہٕ چھِ مِلان، 5000 چھِ مِلان، مطلب پَتہٕ سٲرٕے کالٹی چھِ گورمٮ۪نٛٹُک آسان، سٹوٗڈنٛٹ ہاوُس یَتھ وَنان چھِ، یہِ چھِ آسان ٹیٖچرَن تہٕ سٹوٗڈنٛٹَن خٲطرٕ، تِمَن آسان ڈِسکاوُنٛٹ۔ اگر عام نفر یی، تٔمِس آسہِ 1200، اَسہِ چھِ 900۔ وۄنۍ نیرو أسۍ تہٕ أسۍ کَرو پَنٕنۍ جٔرنی کَنٹِنیوٗ۔ یہِ چھُ سون برٛیک فاسٹُک سِسٹَم۔ یِم چھِ گِلاس، اگر کٲنٛسہِ کافی چیٚنۍ، کٲنٛسہِ چاے چیوٚن، چاے مطلب گوٚو تیُتھ ٹیوٚٹھ، تہٕ سُہ ہیٚکہِ پنٛنہِ مرضی حساب چٮ۪تھ۔ تہٕ یہِ گوٚو قہوہ تہٕ برٛیک فاسٹ یَتھ وَنان چھِ۔ اَتھ منٛز چھِ سِوِتھ ٹھوٗل، بیٚیہِ چھِ ماچھ، تھٔنۍ تہٕ بیٚیہِ جام، تہٕ بیٚیہِ چھِ زٕ قٕسمٕکۍ ژامَنۍ آسان۔ پَتہٕ گٔے لٲر، ٹماٹر، سبٕز زیتوٗن تہٕ کرٛہُن زیتوٗن۔ یُس بیٛاکھ ویٖڈیو یی، مارکیٹ ویٖڈیو، تَتھ منٛز ہاوو تۄہہِ اَصٕل پٲٹھۍ زیتوٗنَس کۭتیٛاہ واریاہ قٕسٕم چھِ، کِتھ کٔنۍ چھِ زیتوٗن کٕنان۔ تہٕ یہِ گٔے پَتہٕ ژوٚٹ تہٕ پَتہٕ چھِ بَران یِم یَتھ ٹوسٹَرَس منٛز، یَتھ بہٕ سٹیٖلُک ڈَبہٕ چھُ آسان، اَتھ منٛز چھِ یِم ترٛاوان ژوٚٹ، سُہ چھِ نیران پَتہٕ بٔنۍ کِنۍ وٕشِنۍ گٔژھِتھ۔ أسۍ تہِ کَرو پَنُن برٛیک فاسٹ۔ یہِ گوٚو سون ہوٹل۔ تہٕ یَتھ اوس اَکھ چیٖز فٲیدٕ، پوٗرٕ سِٹی منٛز، یۄس مان ژٕ لال چوکَس منٛز۔ تہٕ وۄنۍ نیرو أسۍ گۄڈٕ پنٛنِس سٹاپَس پٮ۪ٹھ۔ اَسہِ چھُ گژھُن وٕنکٮ۪س بُرسا اُلوٗدا ییٚتہِ سِکیٖنٛگ کَرنہٕ خٲطرٕ۔ یہِ چھِ اِستانبُلَس نزدیٖک اَکھ شہر۔ تہٕ گۄڈٕ گژھو سٹاپَس پٮ۪ٹھ، تَتہِ کھَسو بَسہِ، سۄ نِیہِ اَسہِ تہٕ أسۍ کَرو تۄہہِ سۭتۍ سۭتۍ اَپڈیٹ۔ یُس اَسہِ راتھ تۄہہِ ہووُ اَمہِ برونٛٹھ تِم عثمان غازی، سُہ چھُ یُس ٹاوَر تۄہہِ یِوان چھُو، سُہ چھُ اَتٮ۪تھ عثمان تہٕ اورحان غازی سٕنٛز قبر۔ یہِ گوٚو ییٚتیُک سکوٗل بَچَن ہُنٛد۔ یہِ چھُ باسان بیٚیہِ پرٛون سکوٗلا، مگر چھُ أنٛدرٕ اَصٕل پٲٹھۍ مینٹین تھوٚومُت کٔرِتھ، یُتھ یِمَن پرٛٲنۍ ہِسٹرٛی چھِ، سۄ یی برقرار تھاونہٕ۔ أکیٛاہ چھِ وٕنکیٚس کَران یِم پانَے صُبحٲے صُبحٲے نوٚو کٲم، کُلۍ لاگان، کیٛازِکہِ وٕنکیٚس چھِ مارٕچ یِنہٕ وول نٔے نٔے۔ یہِ چھُ وٕنکیٚس کیفے سٹرٛیٖٹ، وٕنہِ چھُ سُل تہٕ اَوَے چھِنہٕ زیادٕ رَش کینٛہہ۔ تہٕ مگر سُہ چھُ دۄہ بَڑِ تہٕ یہِ چھِ آسان پَتہٕ فُل لُکہٕ بِہِتھ، أکیٛاہ چھِ وۄستہٕ کَڑان پَنٕنۍ سیٖٹہٕ۔ ییٚتہِ چھُ سورُے بنٛد تہٕ مگر وارٕ وارٕ کھُلہِ سورُے۔ یَپٲرۍ چھِ یہِ چھِ فیمَس اَکھ کیفے سٹرٛیٖٹ، یَتھ چھِ لیکھِتھ پٮ۪ٹھ کَنۍ عثمانلی قہویسی۔ یَپٲرۍ چھِ آسان اَندَر تہِ اَسہِ چھِ آسان واریاہ ریسٹورنٛٹ ییٚتہِ۔ یَپٲرۍ چھِ شُرۍ چھِ گژھان سکوٗل، لُکھ چھِ گژھان کامٮ۪ن۔ میڈم چھِ بِہِتھ چھٔترِ تَل۔ یہِ ویٖڈیو تہِ ہاوو تۄہہِ أسۍ، سُہ مارکیٹُک ویٖڈیو یُس اَمہِ پَتہٕ یی۔ أکِس چھِ وٕچھان یَتھ پایدار، چھِ وَنان پایدار گژھِ آسُن۔ یہِ چھِ سُے پایدار تہٕ اَتھ چھِ برابر دٔجی دیوٲری کٔرِتھ، یُس اَسہِ اَمہِ برونٛٹھ تہِ چھِ یِوان کٔشیٖرِ منٛز لَبنہٕ۔ وٕنکیٚس چھِ یَپٲرۍ کٲم چَلان، یَتھ چھِ یِمَن نٔے، پرٛانہِ ڈِزاینَس منٛز نوٚو بِلڈِنٛگ بَناونہِ۔ أکِس چھِ سۄ دٔجی دیوٲری۔ تِم چھِ واریاہ پرٛانہِ، کیٛازِکہِ بُرسا یُس اوس، یہِ اوس اوتومَن ایٚمپایر، یہِ اوس تِہُنٛد سٮ۪نٹَر۔ تَمہِ برونٛٹھ گوٚو تھوڑا بیزَنٹیٖن تہِ ییٚتہِ۔ ییٚتہِ چھِ سٲرسٕے دٔجی دیوٲری کٔرِتھ۔ ییٚمہِ منٛز چھِ سیوٚد، یہِ ٲس گۄڈٕ پرٛٲنۍ بِلڈِنٛگ، اَتھ ٲسۍ گۄڈٕ خٲلی زٕ ڈۄڈ پور، پَتہٕ چھُکھ اَتھ پٮ۪ٹھٕ کھُلُن بیٚیہِ پور، ییٚلہِ پرٛٲنۍ بِلڈِنٛگ آسہِ ہا۔ یَتھ چھِ مگر بَنان کالمَس منٛز دٔجی دیوٲری کٔرِتھ۔ تی چھِ یَپٲرۍ تہِ، یَتھ تہِ چھِ دٔجی دیوٲری۔ وٕنکیٚس چھِ یَتھ کٲم چَلان، اَتھ چھِ مصالہٕ وصالہٕ ترٛٲیِتھ۔ یہِ چھِ Bursa, one of the oldest city۔ ہۄ گٔے پَتہٕ اُلوٗ ماسک، تِم زٕ ٹاوَر یُس اَسہِ ہٲو۔ تِم اَتھ پٔتھۍ کِنۍ چھِ پَتہٕ پہاڑ، اَسہِ چھُ اوٗرۍ گژھُن سِکِنٛگ کَرنہٕ خٲطرٕ۔ اَتھ چھِ یہِ وَنان اُلوٗ داغ۔ اُلوٗ مطلب گوٚو گرینٛڈ یا کُتسل، ہولی پہاڑ۔ یِم گٔے پَتہٕ پرٛٲنۍ سٹرٛکچَر۔ یِمَن گِراوَن نہٕ کینٛہہ، باقٕے یِم ٲسۍ نٔے تِم گِرٲے، مگر تھوٚوُکھ یِتھَے کٲٹھی۔ اَتھ کَرَن پَتہٕ تھوڑا ریسٹور ویسٹور کَرناوَن تہٕ پَتہٕ گژھِ باقٕے نوٚو سِسٹَم سٹارٹ۔ ییٚکیٛاہ وٲتۍ أسۍ وۄنۍ۔ یہِ سٲنۍ گٲڑۍ، پبلِک ٹرانسپورٹ، مین سِٹی پٮ۪ٹھ ڈایریکٹ بۄن تام۔ ییٚکیٛاہ چھِ۔ یہِ گوٚو ییٚتہِ ڈَبہٕ وَبہٕ تہٕ یہِ گوٚو، یہِ چھِ یِوان، یہِ گوٚو ٹیٚلِفیرِک۔ یا چھِ ہُپٲرۍ چھِ یِوان تۄہہِ اَتھِ، اَپٲرۍ کھسہِ گۄڈٕ کَم سے کَم 20 مِنَٹ چھِ نِوان، یہِ چھِ لگ بگ اگر باے روڈ کھسو، 35 تہٕ 30 کِلوٗمیٖٹر چھِ ڈِسٹَنس، تہٕ مگر پہاڑ مٔنٛزۍ یُس ٹیٚلِفیرِک چھِ، اَتھ چھِ کَمٕے لَگان۔